یعنی تُہۍ کُنہِ پرٛوفیشنَل میٖٹِنٛگ منٛز ٲسِو آسان، پنٛنِس پانُک ٲسۍزیو تھاوان خاص خیال۔ فار ایٚگزامپٕل، اگر تُہۍ ایز سٹوٗڈنٛٹ ٲسِو بُلٲومٕتۍ، ہمیشہِ بِہیو گژھِ کَرُن ایز سٹوٗڈنٛٹ۔ سُہ چھُنہ أڑۍ آسان تِم، اگر تِم ایز گیسٹ چھِ گژھان بُلٲومٕتۍ، تِم چھِ لاگان وۄنۍ آرگنایزر سٕنٛز کٲم کَرٕنۍ۔ اگر کانٛہہ آرگنایزر چھُ، تٔمِس چھِ تِم اوٚوَر شیڈو کَران۔ یا اگر کانٛہہ چھُ گیسٹ بُلومُت، سُہ چھُ دَپان، نہ، بہٕ چھُس چیٖف گیسٹ۔ تہِ گژھِ نہٕ کُنے محفلہِ منٛز کَرُن۔ فار ایٚگزامپٕل، بہٕ چھُس وٕنکیٚس یَتھ محفلہِ منٛز، NEP 2020 implementation workshop. ییٚتہِ چھِ بٔڑۍ بٔڑۍ ہستی۔ گۄڈٕنیُکُے چھُ اَسہِ بوٚڑ مِنِسٹر، یوٗنین مِنِسٹر دھرمیندر پردھان۔ کُرسی چھَس، کُرسی چھِ عزت۔ پَتہٕ چھِ بیٛاکھ کیٹَگری، آرگنایزر چھِ، باقٕے والنٹیَر چھِ۔ پَتہٕ چھِ بیٛاکھ کیٹَگری سٹوٗڈنٛٹ۔ بہٕ چھُس as earn while you learn student، مےٚ چھِکھ اِنوِٹیشَن دِژمٕژ۔ اَکھ کیٹَگری وٕچھ مےٚ، تِمَن نہ چھِ أرن وایِل یوٗ لٔرنَس منٛز، نہ چھِ تِم NEP سارتھی، تِم چھِ چِچگیٖری کَران۔ مطلب، أسۍ گژھو مِنِسٹرَس سَمکھُن۔ ییٚتہِ VC پانٛژَن شٮ۪ن یوٗنیورسٹیَن ہٕنٛدۍ تِم دربدر، تِمَن نہٕ ہٮ۪کان أمِس سَمکھِتھ۔ ہُہ چھُ دَپان، نہ، نہ، بہٕ کَرٕ کینٛہہ، یہِ گژھِ مےٚ زانُن۔ تہِ گژھِ نہٕ زٕہٕنۍ کَرُن، یِتھ کٔنۍ چھُ پَنُن عزت کَم گژھان۔ ییٚلہِ بُلاوَن، فار ایٚگزامپٕل، یہِ بیج چھا، یہِ بیج چھُکھ مےٚ تیٚلہِ دیُتمُت VC صٲبَن، ییٚلہِ بہٕ کُنہِ فیسٹِوَلَس منٛز اوس پَنٕنۍ یوٗنیورسٹی کَرٕنۍ رِپرٛزٮ۪نٛٹ۔ زَن گژھٕ وَنُن، نہ، مےٚ دِیِو یہِ، یہ کمانا پڑتا ہے۔ تو it's my suggestion to you people, جب بھی کسی محفل میں جاؤ، پوزیشن پہ آپ اسی پہ رہو۔ Do not become over smart and do not try to become what you are not. Don't fake it there. آپ پکڑے جاؤ گے، آپ کی عزت کم ہوگی۔ I'm like a student right now. ہاں، اس کے علاوہ میں نے بہت ساری چیزیں کی ہیں، I'm very active، لیکن وہ ابھی مجھے نہیں ضرورت ہے دکھانے یا کرنے کی۔ So this is my suggestion to you people. اور تھوڑے بہت فوڈ ایٹیکیٹ سیکھو، کیسے پانی پیتے ہیں محفل میں، کیسے چائے پیتے ہیں، وہ بھی میں نے نوٹس کیا جب ہم پرسوں گئے تھے وائس چانسلر صاحب کے ساتھ، تو چائے لائی انہوں نے، بسکٹ کیسے کھانا ہے۔ These are etiquettes, you need to follow them. باقی سینس چیک کریں آپ۔